بسم الله الرحمن الرحيم، الحمد لله الذي وحده والصلاة والسلام على من لا نبي بعده. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقه قولي، رب زدني علما، آمين يا رب العالمين. تدريب 10 يكاري اسبت بنا يه شو يبو شو يسأل الحمد لله. از ويس 11 ابني شو ابني ابني شو بنا يبني ابني شو تمس فعل أمر بنا اسنے بنایا يبني وہ بنا رہا ابني بناو create يا make ابني على فعل الاتي للمجهول وغير ما يلزم تغيره. ابني على فعل الاتي and make the following verbs للمجهول passive وغير and change ما يلزم تغيره what is required to be changed وغير and change ma what yalzum required tagayyuru its change. چلو جی ادحك جحا جلساءه جحا اس وجہ سے جوک مارا سوس مطلب سو سنس اف ہیومر اس بڑا اصل سوس اسنا جلسا گئی یم زن پن ساتھی آسن جلیس یعنی ساتھی ہوگا آپ کے ساتھ بیٹھا ہو جو آپ کے ساتھ بیٹھے ہو ان کو ادحك ہساتا تھا جحا جحا جلسا اس کے ساتھیوں کو پلس آت فیا صاحب تو آئی تقوا آت بناون مجهول پلس بناوس شباش فیا صاحب وچ حظ وچ مبنی لل معلوم ادھاکا أس مبنی لل مجهول بناون مبنی لل مجهول بناونے خاطر کیا فعل ماضی اس کران گونک سرفس پٹ کیا اس لگاوان گونک سب پرس پٹ لگاوان یا اس فعل ماضی گونک سرفس پٹ کیا اس لگاوان گونک سرفس پٹ لگاوان یہ اچھا تو سیکنڈ لاسٹ اس تعلق نہیں زیر ایوا وہ ادھک بنی ادھک ٹھیک ہے نا they were made to laugh udhika he was made to laugh sorry he was made to laugh udhika wo hasaya gaya us julasa udhika julasa ujaha aisa kab itke likha tha udhika julasa ujaha jaha ke baithne wale hasaye gaye jaha ke sath baithne wale hasaye gaye jaha ke sath baithne wale hasaye gaye udhika julasa ujaha to ye torna fikriya si faya sa اہن حظ کر تو وی تمس تیل فہیم خلیل الدرس فہما دقیقا فہیم خلیل خلیل الدرس فہما دقیقا خلیل نے سبق کو دقیق طریقے سے سمجھا ہی انڈرسٹوڈ اٹ پریٹی ویل فہما دقیقا کو بڑھنا دقیق انداز میں پریٹی ویل خلیل انڈرسٹوڈ دی لیسن پریٹی ویل مائنڈ منے تو پوچھو یاد کیا چھو یوزن ادن مفعول چھو الدرس تچ نائب الفاعل بناون تو یوزن فہیم چھو تچ مبنی للمجهول بناون بنے تو فہیم یا سبھی بنا فہیم فہیم شباش فہیم فہیم در درسو ویری گڈ فہم الدرس فہما دقیقا ویری گڈ بس یوتھی اچھا فائل ہٹاؤن فائل ہٹاؤن مبنی کیاز کہ وان آو نا فائل مبنی لل معلوم کس صورت مس یہ نائب فائل اڈو اس لیے فائل کو ہٹائیے فہم الدرس فہما دقیقا دا لیسن واز انڈرسٹوڈ پریٹی ویل وان کیم کور سوچا الگ کا جزاک اللہ ویری گڈ نصیر صاحب نمبر ٹو اشترا اخی کتاب العقد الفرید العقد الفريد شو كتابي ناو اشترى اخي كتاب العقد الفريد اشتري كتاب العقد الفريد اشتري اشتري اهلا زا اشتري كي جهاز پر لگتل زبر يلي راس تالي زير لگي نت گسي اشتري يگسي مسلا اس لئے يگسي تالي بنيات بلا پرابلم اس لئے اشتري كتاب العقد الفريد اے جزاك الله ما شاء الله گو يشو کلیر گومت الحمدللہ وانچو یزی کیا چھتا ہوں ڈاکٹر عبداللہ صاحب یتعلم خالد الرمایہ
खालिद तीरंदाजी सीख रहा है, रिमाया को तीरंदाजी। पाखस डॉक्टर अब्दुल्ला हिसन पाखस। يتألم خالد شو اتمنى زي فايل سوچو فايل سوچو مطلب کرن حظ ڈراپ سوچو ڈراپ کرن الرمایہ کیا چھو الرمایہ چھو رمایت مفعول بھی تا چھو مفعول به تا هي چھو بناو مفعول نائب فایل اهن حظ مطلب يتألم يوسن اسمي مطلب فیل مے چھو تا چھو مبنی للمجهول بناو بنائی تو فعل مضارع مبنی للمجهول یت کِتھ کٔنۍ بناوان پیش تہٕ بیٚیہِ چھُ لگان حظ زیر مطلب یُس سیکنڈ لاسٹ چھُ آسان زیر کَتہِ لَگہِ یہِ چھُ فعل نہ مضارع حظ اَتھ چھِ نہ زبر زیر لَگان یتا علمو یوٗتاہ علمو مےٚ حظ آیہِ ہے اچھا گۄڈنِکِس پٮ۪ٹھ اچھا چھُ پیش لَگان سیکنڈ لاسٹَس پٮ۪ٹھ کِنۍ زبر یوٗتاہ علمو یوٗتاہ علمول رمایہ الرمایہ رمایہ چھُ رمو مونس اس لیے گژھِ اَتھ توٗتاہ علمو رمایہ چھُ مونس توٗتاہ علمو الرمایہ دَ آرچری اِز بیٖنگ لٲنڈ دَ آرچری اِز بیٖنگ لٲنڈ توٗتاہ علمو الرمایہ چوٗنٛکہِ یہِ چھُ رمایہ مونس تَو کِنۍ کوٚر مےٚ توٗتاہ علمو ٹھیٖک حظ الرمایہ آرچری اِز بیٖنگ لٲنڈ. چلو جی تَل حظ وۄنۍ کٔرۍزیو تیٚلہِ یَتھ تہِ ڈاکٹر عبدالله صٲب یَتھ تہِ کَر حظ تُہۍ یَستغفِرُ التائبُ رَبَّه توبہ کَرنے والا اس کے رب کو مغفرت مانگ رہا ہے کَر حظ یَتھ یستغفرو اکھ مِنٹ اکھ مِنٹ ٹھیٖک ٹھیٖک وۄنۍ کٔرِو تُہۍ کٕلیر پَنٕنِس پانَس گۄڈنٮ۪تھ کٔرِو کٕلیر فعلِ مُدارِیَس منٛز فعلِ مُدارِیَس نہ یہِ حظ یہِ مبنی لِل مجہول بناونہٕ خٲطرٕ کیاہ چھُ کرُن گۄڈنِکِس حرفس پٮ۪ٹھ کیاہ چھُ لگاوان دما لگان حظ تہٕ سیکنڈ لاسٹس تلکن سیکنڈ لاسٹس پٮ۪ٹھ کیاہ چھُ لگاوان اگر ماضی آسہِ تیٚلہِ لگیٚس یہِ ہسا یہِ کسرا سر أکِس چھُنہ أتی تہِ کنفیوٗجن کران بہٕ چھُس مُدارِیِچ کتھ کران مےٚ کوٚر نہ مُدارِ لفظ استعمال تتھ فعلِ لگیٚس یہِ ہسا مُدارِیَس یہِ گۄڈنِکِس حرفس نصب لگیٚس تتھ زبر تیٚلہِ کیازِ لگاوو تۄہہِ زیر یُس تک فِرو کیازِ نہ پوٚرُو بہٕ چھُس دپان اگر ماضی آسہِ حظ ماضی ہیٚکہِ دوٚپمو یُس تک فِرو کیازِ پوٚرُو تۄہہِ تیٚلہِ یہِ چھُنا فعلِ مُدارِ چھُ نہ حظ گوٚو یُس تک فرق بس یُس تک فرانہِ یُس تک فرو یُس تک فرو طایب طایب چھُ حظ فاے تہٕ یُس تک فروت رۄبہ رۄبا یی نہٕ وۄنۍ تیٚلہِ کینٛہہ یُس تک فرو رۄب اللہ سے مغفرت مانگی جا رہی ہے رۄب سے مغفرت مانگی جا رہی ہے یُس تک فرو رۄب اللہ سے مغفرت مانگی جا رہی ہے ہُہ تہِ ہٹٲیِو کیٛازِ سُہ چھُ یہِ حظ یہِ کیٛاہ چھُ اتھ ناو سُہ چھُ دٔمیٖر ییٚلہِ نہٕ اَتٮ۪تھ اِسمی آو تہٕ دٔمیٖر کَتھ کَرو أسۍ ذِکِر یُس تک فرو رۄب رۄب سے مغفرت مانگی جا رہی ہے ٹھیٖک چھُ تَلہ جلال الدیٖن صٲب تُہۍ پٔرِو لاسٹ تُہ کٔرِو دولہ اَننا بغیٖر مِن ابنا ایٖہا نا بہٕ گٔے یکتر بَڑٕ تِم یکتر یہِ چھُ اکرما یکرم یُکرِمو اکھ مِنٹ اکھ مِنٹ یہِ چھُ اکرما یُکرِمو یہِ چھُ زٲیِد اس لیے تُہ کٔرِمو اِکرام کرتی ہے الدولہ کِنٛگڈم یا حکوٗمت النابغین من ابنایا اس کے افراد میں سے نابغین گٔے تِم نہ بَڑٕ ایفِشنٹ آسان کینٛہہ تِمن آسہِ کینٛہہ کنٹرِبیوٗشن تِم زن آسان بَڑٕ بَڑٕ نہ وایبرنٹ یِمن دَپو بَڑٕ اَصٕل پٲٹھۍ کٲم کرن وٲلۍ بَڑٕ زبردست اِنٹیلِجنٹ تُہ کٔرِمو اتھ بنٲیتو تُہ کٔرِمو چھُ فعلِ مُدارِ مبنی لِل معلوٗم اتھ چھُ مجہوٗل بناوُن اتھ دولہ چھُ ییٚتٮ۪تھ فایل سُہ چھُ ہٹاوُن النابغین النابغین چھُ ییٚتٮ۪تھ یہِ حظ یہِ مجہوٗل اتھ چھُ نایب فایل بناوُن بنٲیتو یُکتر یُت رقمو دعوتِل نہ حظ کینٛہہ گژھیم اچھا یَتھ یُس فایل چھُ اَتھ دولہ سُہ چھُ ہٹاوُن سُہ چھُنہٕ تھاوُن کُنہِ
النابغين سُہ چھُ مفعول بِہِ، تَتھ چھُ نایب فایل بَناوُن، سِمپٕل بیٚیہِ چھُ کِہیٖنۍ کَرُن. یُس گۄڈنیُک فیل چھُ تَتھ چھُ مبنی لِل مجہول بَناوُن، تُکرَمُ تَتھ گژھِ تُکرَمُ، گۄڈنٮ۪تھ کٔرۍتو تَتھ تُکرَمُ، اَتھ دَولہ کو ہَٹایہِ تُکرَمُ اَنابِگیٖنَس گژھِ اَنابِگوٗن، کیازِ کہِ نابِگیٖن چھُ مفعول بِہِ، تَوٕ کِنۍ چھُ اَتھ واو گوٚمُت کَنوٲٹ یاس، یاس تہِ چھُ علامتِ نصب چھِ اَمِچ یا آسُن، مگر وۄنۍ چھُ حالتِ رفعس منٛز اَنُن تُکرَمُ نابِغوٗنَ، تُکرَمُ نابِغوٗنَ، بَس یِتھَے کٔنۍ اوس کَرُن. الحمدُاللہ یہِ گژھِ وٕنہِ وارٕ وارٕ تھٲیِو مےٚ واریاہ آیہِ سَمٕجھ، یہِ گژھِ بٕتھِ تہِ اِنشاء اللہ، کیٚنٛہہ چھُنہٕ پَرواے، یہِ گژھِ کٕلیر وارٕ وارٕ. وۄنۍ پَکو واپَس بیٚیہِ فیاض صٲبنہِ پٮ۪ٹھٕے. اِبنی الفال العادل المجهول وادخل فی جملة مفیدة، جملہ ترٛٲیتو فِلحال اِبنی یعنی کرٛیٹ یا میک دِ فالویِنٛگ وٲربٕس پیسِو کَتھ آ فیاض صٲب، اَتھ کیٛاہ حظ بَنہِ مبنی لِل مجهول؟ پُتیا. ویری گُڈ، جزاک اللہ. چلو جی، جلال الدین صٲب، اکرما اَتھ کیٛاہ حظ بَنہِ مبنی لِل مجهول؟ شباش اکرما اکرما، اکرما کَتھِ اکرما فیل اکرما مادِ چھُنہ سیکنڈ ہاف سیکنڈ سیکنڈ لاسٹ سیکنڈ زیر، اکرما اکرما. چلو یہِ چھُنہ تبادلا، یا دَپو یورے اَتھ بَنہِ تُبوٗدِلا، یہِ چھُ تھوڑا ہَٹکے اس لیے غالِبن تُہۍ ہیٚکِو نہٕ اَتھ اَنداز لگٲوِتھ کیٚنٛہہ، تُبوٗدِلا، کیازِ کہِ تُبادِلا ہیٚکو نہٕ پٔرِتھ کیٚنٛہہ، اَتھ چھُ الف، الف چھُ گژھان واوَس منٛز کَنوٲٹ، تُبوٗدِلا تُبوٗدِلا. کُتہِ اَ اُکرِما تُبوٗدِلا، کُتہِ اَ اُکرِما تُبوٗدِلا. اَگر شفیع صٲبَس حظ موبایل چَلہِ ہا مہربٲنی ٲس، اِستا عِدا تَل حظ اَتھ کَر شفیع صٲب، اَگر تَگہِ شفیع صٲبَن کوٚر نہٕ اَکھ اٮ۪کزَرسایز تہِ، مےٚ چھُنہٕ باسان أمِس تَگہِ، ہے اوس پیٚوان ژھۄپہٕ کٔرتھٕے، أمِس چھُ موبایلَس پرٛابلِم دَپ أمِس کَر ژٕ چیٖز. ہول چھُس شیٚنٛگِتھ وٕنکیٚس، یِم نہٕ آیہِ کیٚنٛہہ. اچھا اچھا، چلو چلو، بیٚہہ بیٚہہ بیٚہہ، بوزٕے یوت، بہٕ چھُس بوزان سورُے. اوکے اوکے اوکے، ٹھیٖک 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 چھُ، نو اِشوٗز، نو پرٛابلِم جِناب، نو پرٛابلِم. نصیٖر صٲب، اِستا عِدا اِستا عِدا اُستا عِدا اُستو عِد اَنا یہِ سیکنڈ لاسٹ تہِ نہ زیر، اُستو عِدا، ویری گُڈ، ماشاء اللہ ماشاء اللہ، تۄہہِ تۄہہِ کوٚروُ اُستُے، گوٚو 99% کیریکٹ، اُستو عِدا اُستو عِدا. چلو جی، ڈاکٹر عبدالاہی صٲب، انطلاقا یہِ چھُ فیل مادی، ڈاکٹر عبدالاہی صٲب، آیہِ ہے شفیع صٲب، یِتھ پٲٹھۍ گوٚو چلو تیٖتِس کالَس فیاض صٲب، انطلاقا بوٗز نہ حظ کِہینۍ تہِ. اچھا بوٗزِو نا ڈاکٹر عبدالاہی صٲب، یَتھ حظ یَتھ انطلاقا اَتھ کٔرۍتو اون طریٖقہ، اون تُلِکا، ویری گُڈ، ماشاء اون اللہ، طریٖقہ اون تُلِکا اون تُلِکا، جزاک اللہ جزاک اللہ، اون تُلِکا. فیاض صٲب، تَمہِ پَتہٕ حظ چھُ یا کُلوٗ، ییٚتہِ چھُ وۄنۍ فیلہِ مُدارِ، فیلہِ مُدارِ سُے یا کُلوٗ چھُنہ یِوان اَندازے فیاض صٲب، چھُنہ یِوان، وٕچھِ وٕچھِ وٕچھ، یا کُلو اَسہِ وٕچھ نہ فعلہِ مُدارے چھُ گۄڈنِکِس حرفَس پٮ۪ٹھ، اگر تَتھ پیسِو چھُ بَناوُن یعنی مبنی لِل مجهول، گۄڈنِکِس حرفَس پٮ۪ٹھ چھُ پیش یِوان تہٕ سیکنڈ لاسٹَس پٮ۪ٹھ گژھِ زَبر یِوان، زیر نہٕ کیٚنٛہہ زَبر، وۄنۍ مَنٲیتو یا کُلوَس یوٗ کالو، یوٗ کالو، یوٗ کالو، ویری گُڈ، یوٗ کالو. چلو جی، یس تجیٖبو، جلال الدیٖن صٲب، تُہۍ ہیٚکِو بَنٲوِتھ اَتھ یس تجیٖبو، گۄڈنِکِس پٮ۪ٹھ گژھِ پیش یُن، سیکنڈ لاس گژھِ یُن زَبر،
زبر يا الف، क्या इसकी जबर इक्वल से लिफ? जलालुद्दीन साहब चलो नसीर साहब बनाया يستجاب. يستجاب ما شاء الله يستجاب يستجيب ही नहीं क्या इसके सेकंड लास्ट पर कहीं गैसे जबर इन या जबर या अलिफ अलिफ इक्वल जबर يستجاب ما شاء الله يستجاب وانش دكتور عبد الحي صاحب يتبادلوا تبادل يتبادلوا يعني تبادل करो exchange يتبادل دقيقتي شو فعل مضارع اكيد زبر لا يتبادل بافضل يتبادل يتبادل اتشنا اوريدي ادكس يتبادل يتبادل بس اتشن اتشن اوريم دتمت يتبادل ها شو فعل مضارع شنو ماضي كان ماضي اسمه علاقه ينتهي فيا صاحبي هكذا زياده كريت ينتهي ياتي ينت هيو لا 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 ينتهى ها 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 ينتهى ايشو بنان اتكن باش تي تھوڑا کہ لاسٹ چھو حرف علت اس لیے چھو یہ حرف علت چھو بڑا مشکل بنا یہ حرف علت چھو بڑا دقت کران آئی ایگری دیٹ آئی ایکسپٹ سو چھو کران دقت بہرحال ينتهى ينتهى الکلام دا سپیچ از اوور ہا یا ان سپیچ او ختم کر رہے چلو جی تو اکھ منٹ اسا ولی ولی یہ چھنا یہ ایکسرسائز نمبر بہم یہ ترا بہ وان انفیکشن ایزی چلو بہ دم کرت لماذا الحقت علامه التانیث بالافعال المبنيه للمجهول فيما ياتي شو دبان علامه التانیث تا التانیث کیا جواب لگا ہم نے اذا ضيعت الامانه فانتظروا الساعه یہ لسا امانت زائی چھ ایمان کر فانتظروا الساعه قیامت کا انتظار کرو شو ٹوٹ نے بھی فرمایا یلی امانت کنس چھ اس کا امانت چاہے سو کیا چھت نا پوسٹن ہز امانت آس حکومت چھ امانت آس علماء ہز امانت آس یل سو امانت زائی گسی تیلی کریو قیامت کا انتظار قیامت آئے گی اچھا ضیعت ضیعت کیا جی آو یہ چھ ونن ضیعت ضیعت کیا جی آو ضیعت تا جو تا تانیس یعنی یہ چھ اک علامت مؤنث طالب امانه چھ مؤنث تاو کی نا ضیعت چونکہ الامانه مؤنث اس ضیعت اٹھے گن نمبر 2 تغرس اشجار البرتقال تغرس گو یہ چھ یوان یس یہ نس دوان ساگ ساگ چھ یوان دن اٹ از بینگ واٹرڈ کس اشجار گو ٹریز برتقال گو اورنج اورنج ٹریز آر بینگ واٹرڈ تی گو تغرس اورنج ٹریز آر بینگ واٹرڈ یت چھ اشجار البرتقال مونس اشجار اشجار جمع شجر گو یہ جمع غیر عاقل جمع غیر عاقل چھ مونس آسان تو کن آوا تغرس تفعل کس وجہ فیمینن یوز کر القصہ ختمت بنہایہ سعیدہ القصہ چونکہ مونس چھ اس لیے ختمت ہاں اچھا چلو تدریب تروا تدريب على الاعراب يقروس قال تعالى اعوذ بالله من الشيطان الرجيم وغيض الماء وقضي الامر واستوت على الجودي وقيل بعدا للقوم الظالمين غيضه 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 كاشو فعل ماضي مبني للمجهول غيضه شو فعل ماضي غاد اربع يومات غيضه ها اچھا غيض الماء وقضی الامر غید الماء کو یعنی پانی کو روکا گیا یا پانی کو جذب کر لیا گیا کم کر لیا گیا فعل ماضی مبنی للمجهول الماء نائب فاعل مرفوع وعلامة رفعه الضمة الظاهرة یہ طور فکر ما شیتت نائب فاعل قضی قضی فعل ماض مبنی للمجهول چنا قضی یعنی کہ صرف اس پر پیش سیکنڈ لاسٹ سلکن زیر اس لیے کوئی مبنی للمجهول الامر قضي الامر الامر نائب فاعل مرفوع وعلامه رفعه الضمه الظاهره الامر هو حكم الله تعالى سن حكم کیا اس زمین است او حکم دینا اپنا پانی اگل دو اسمان است او کہ اپنا پانی برساو سوئی شو حکم دیتا تھا حضرت نوح علیہ السلام نے اس بار اس واستوت علی الجودی چھنا پتہ سا گئی آب او رکام نے اسمان اند رکو اللہ تعالی نے حکم زمین است سکارسا جذب
سۄ ییٚلہِ آب گوٚو وَسان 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 پَتھ ہسا گٔے اِستوا گوٚو کُنہِ پٮ۪ٹھ کھسُن کُنہِ پٮ۪ٹھ کھسُن تو وہ رُک گٔیے ٹھہر گٔیے وہ کشتی کِس پر جوٗدی پر ہاں اچھا الامر نائب فاعل مرفوع وعلامه رفعه الضمه الظاهره اچھا قیل قال قال چھُ مبنی للمعلوم تمہِ کُے چھُ مبنی للمجهول قیل قال قیل کیازِ تلس کیازِ کیازِ کہِ یُس زن الف چھُ یُس زن نیابتن زبر چھِ فتح چھِ تتھ آو یا کرنہٕ نیابتن زیر گۄڈنِکِس آو نہٕ پیش کرنہٕ کینٛہہ قیل سُہ گژھِ تھوڑا یہِ چھُ عرب زبانہِ منٛز آمُت خاص خیال تھاونہٕ پرونانسیشن شُڈ بی ایٖزی ییٚتٮ۪تھ پرونانسیشن ڈِفِکَلٹ چھُنہ تَتٮ۪تھ چھُ روٗلز یِوان چینج کرنہٕ تَتٮ۪تھ چھُ یِوان عرب تہِ چینج کرنہٕ تَتٮ۪تھ چھُ یِوان بعض اوقات اِدغام تہِ کرنہٕ اگر ٹُو میک دَ پرونانسیشن ایٖزی یہِ چھُ اصوٗل یہِ چھُ بَڑٕ اصوٗل ملحوٗظہِ خٲطرٕ تھوٚمُت عربو قیل فعل عمادٍ مبنی للمجهول ونائب الفاعل ضمير مستتر تقديره هو يعود على القول المفهوم من قبل وقيل اور كها گيا بعدا للقوم الظالمين دفا گسن ظالم قوم اچ يتما شو ضمير مستتر يعني چھپا ہوا ہے اس میں نائب فاعل ضمير مستتر کی صورت میں یعنی ہوا وقيل هو اور اس سے کہا گیا بعدا للقوم دفع ہو جائے ہاں اچھا یہ سمجھنا ہے یعود علی القوم المفہوم من قبل یُس زن امہِ برونٛہہ قول آو تتھ کُن چھُ یہِ گژھان ییٚمیُک یعنی یہِ چھُ گژھان تتھ کُن اِشارٕ کران اچھا کیف بنی الفعل من المجهول فیما یأتی تبودل اقتسمت استغفر الله قيل الحق سينت الفتيات استجيبت دعوة المظلوم ترايو تو يوان قسيب تنه دبو ور يتي ترا يش اس اولريدي ديليتي كران يتي ترا اس اتي اس پر يي ان نصوص الادبيه يي پڑھیں گے ہم خامسا ان نصوص الادبيه قال تعالى اعوذ بالله من الشيطان الرجيم وَلَقَدْ نَصَرَكُمُ اللَّهُ بِبَدْرٍ وَأَنْتُمْ أَذِلَّةٌ فَاتَّقُوا اللَّهَ لَعَلَّكُمْ تَشْكُرُونَ إِذْ تَقُولُ لِلْمُؤْمِنِينَ أَلَنْ يَكْفِيَكُمْ أَنْ يُمِدَّكُمْ رَبُّكُمْ بِثَلَاثَةِ آلَافٍ مِنَ الْمَلَائِكَةِ مُنْزَلِينَ بَلَى إِنْ تَصْبِرُوا وَتَتَّقُوا وَيَأْتُوكُمْ مِنْ فَوْرِهِمْ هَذَا يُمْدِدْكُمْ رَبُّكُمْ بِ5,000 مِنَ الْمَلَائِكَةِ مُسَوِّمِينَ وما جعله الله الا بشرى لكم ولتطمئن قلوبكم به وما النصر الا من عند الله العزيز الحكيم صدق الله العظيم آل عمران اخر تروتا اخر شتو چلو جی بدر مكان به ما مكان به ما بدر چھ سو جاے یت زن آب اوس آب یعنی کریر وغیرہ ایسا تے پونڈ تے اس پونڈ کریر تا تو چس پائی بین مکہ والمدینہ وقعت عنده غزوۃ بدر یعنی مکہ شریف تہٕ مدیٖنہ شریف اولڈ مکہ اینڈ مدیٖنہ روڈس تتھ درمیان چھُ یہِ بدر أکِس جایہِ ییٚتہِ زن کیاہ واقعہ گوٚو گژھوے بدر اذِلہ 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 گوٚو فقرا قلیلون فی العدت والاسلحہ وانتم اذِلہ ذلیل چھِ دراصل دپان یعنی پتھر پیمٕتۍ فقیر یعنی فقرا قلیلون بہت کم تھے ہاں بہت کم تھے فقیر تھے فی العدہ عدہ گوٚو یعنی یہِ زن سامان آسہِ سامان ما سامان ول اصلحہ ہتھیار آپ کے یُس سامان اوسوٕ تۄہہِ کھٮ۪نہٕ چٮ۪نہٕ خٲطرٕ باقٕے سامان وہ بھی اس میں بھی آپ کم تھے اور اصلحہ ہتھیار میں بھی کم تھے اتقوا اللہ خوف اللہ اللہ سے ڈرو تشکرون تشکرون نصر اللہ شکر کرو اللہ کی مدد کا اذ ہین جب جب یمدکم ينزل الملائكة عليكم يمدكم يعني مدد کرے گا تم کو یعنی تم مطلب کیا چھُ ينزل نازل کرے گا کرتا اللہ الملائكة عليكم تم پر ملائکہ منزلین منزلین چھُ نہٕ کینٛہہ یہِ چھُ منزلین انزل ينزل وٕچھو انزل ينزل یہِ چھُ مبنی للمعلوم اتھ اگر بہٕ وَنہٕ ہا مبنی للمجهول انزل ينزل انزل ينزل انزل اس کو اتارا گیا ينزل وہ اتارا جا رہا ہے امیمز بنی نائب فاعل منزل منزل اتارا گیا اتارا گیا ہوا اتارا گیا ہوا ون دیٹ ہیز بین
descended, utara gaya hua, ya one that has been sent, munazzal, munazzal ya munzal, munazzal ya munzal, munazzalin, yunziluhumullahu tasbitan wa aunan lakum. Yu chu samjhu ne, zabar aina, ta munazzal, munazzil ne kya, agar munazzil hi hai, wo nazil karne wala, yu chu munazzal, nazil kiya hua, one that has been sent, munazzal, munazzil wo, one that sends, munazzil wo, sender, munazzil wo, sender, munazzal wo, one who sends. One munazzal go, one that is being sent. One that is being sent. Yeah, one that is sent. Acha. Achu ishu mabnil majhul to mabnil maluma si thawan. Taluk, ha? Naib file to file si taluk thawan. Bala yakfi. Bala chupai ishu arz kormat embronti. Bala ch teli jawab diwan affirmative osmas. Yeli or negative sawala aise. Paya shore affirmative jawab diwan. Agar oran negative sawal alaysa allah bikafin abda kya allah taala shunam pannis bandas madad karde khatr kafi kya alaysa shun negative sawal at agar yor to jawab shudun positive was to debu bala ji ha kyu nahi yes of course agar izabun nam at jawabas alaysa allah bi abdin bikafin abda kya allah apne bande ki madad ke liye kafi nahi agar izabun nam Naam matlab kya gudar sa? Chuchna yasi. Magar ye kya gaysi? Ye bu istati at gaysi. Kutu shu biti minus. Ye ki am naam plus. Minus plus jawab deri minus. So practically gaysi aming matlab kya Allah tala shuna pandis bandas madad karras khatr kaifi kya? Agar tu naam jawab deyo taming matlab gudili no. Minus plus minus. Mathematical. To ayshu jawab dun bala. Bala chu basically negative. Magar chunki aapko negation mein hi sawal kiya ja raha hai agar aapko ha bolna hai negation mein us negative sawal ko positive banana hai to aapko bala bolna padega to make that positive minus minus plus alaysa muannas bala muannas minus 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 go plus agar to ye albatta agar to negative shud apna to the pitel na ha nahi hai acha ha nahi hai ha علیس اللہ بی عبد انکافہ ہاں نہیں اگر اچھا علیس اللہ بی عزیز انتقام اچھا چلو من فورہم حالا من فورہم یعنی فوراً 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 اچھا کوئی نمہ پھر زیادہ آئیے کیا فوراً من فورہم مصومین لہم علامات خاصہ تمیزوہم مصومین کو مارکت یمن زن نشانی آسن یمن زن خاص علامت آسن یمن زن یمن الگ یعنی بوستو تی یمن ایسی خاص یونیفارم لگیت ایت کنیز آسن چو کمانڈوزن الگ آم ملٹری الگ یمن زن سپیشل گارڈز آسن تیمن چھا الگ یمن چھا تیمن ڈسٹنکشن کران تمیز ڈسٹنکٹیو بشرا بشرا کو بشارہ و فرح لکم بن نصر بشارت ایسن ماتش تو ہیا تطمئن تہدعو اطمینان کرو ٹرینکیول ٹرینکیولیٹی العزیز الذي لا يغلب لا يغلب ما بنو غلب يغلب بس يجي فعل مبني للمجهول يغلب يا اسوت بيش راس پر زبر يغلب العزيز تم زبان جس پہ کوئی غالب نہ ہو الذي لا يغلب ایسا جو کہ مغلوب نہ ہو جس پر کوئی غالب نہ آئے الحکیم العلیم القدير یعنی یوت کام کرن وول یوزن مبنی بر علم کام کران چھ حکیم کیمس دپان یوزن مبنی بر علم کا کام کران چھ یمس مبنی امس علم آسی کام کرنک سو چھ برابر ایگزیکٹ کام کران تسی حکیم دپان نت گو رینڈم کام کرو سو چل نکی یہ ال مان ال اجمالی پر بت بس ال معنا ال اجمالی اجمالی کو یعنی انا سمری ہا سمری یہ شنو تفصیلی کیا یہ شنو اجمالی یہ شنو ایکسپلین فلی ایکسپلین کیا چھ summarize meaning yu'akkidu Allahu li'ibadihi al-mu'minin nasrahu lahum fi ghazwati badr ma'a qillati 'adadihim wa aslihatihim wa faqrihim laqad kana 'adaduhum 313 rajulan mish da man trahat trwa jaza trahat trwa to trahat sadhas darmiyan chula banda pan 313 to 317 acha
فيهم فارسان وسبعون بعيرا. تمن مزه زي فارس زي قور سوار وسبعون بعيرا بستة اوت فقط والباقون مشات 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 جاي pedestrians پیدل چلنے والے مشات. ماشی سنگولر مشات پلورل ماشی سنگولر مشات پلورل. بینما کان الاعضاء قرابتا الالف. یہاں یہاں تک کہ آدھا دشمن ادو جمع آدھا دشمن تقریباً تھے قرابتن کو تقریباً تھے نیئر الالف تھاؤزنڈ. اسلحتہم کاملہ وخیولہم کثیرہ واموالہم وفیرہ. تہند اسلحہ تہند ویپن اس کامل کمپلیٹ ہتھیار اس بڑنا مضبوط ششت ڈال تس اصل زرہ تس ٹھیک تلوار تھی پھچمت کہ تیر وغیرہ تھی ٹھیک. اچھا وہ خیول ہوں کثیرہ اور ان کے گھوڑے بہت سارے تھے خیول کھیل جمع خیول. وہ مال ہوں وفیرہ اور ان کا مال وافر تھا تمہن اس خوب مال سے. وما ذالک اعز اللہ نبیہ صلی اللہ علیہ وسلم المؤمنین. اعز یعنی کامیاب کیا مدد کی اللہ نے نبی کی صلی اللہ علیہ وسلم المؤمنین کی. لذالک یجب علی المؤمنین ان یشکر اللہ علی نصرہ لہم. اس لیے مومنین پر واجب ہے کہ وہ شکر کرے اللہ کا ان اس کی مدد پر ان اس کی مدد پر ان کے لیے. شکر ہو یقون بتقوا ہو الخوف من. اور اس کا شکر کیسے ہوگا اللہ سے ڈر کے اللہ تعالیٰ سن تقوا اختیار کرن تم سن خوف اختیار کرن تم سے نافرمانی نش بچن. تذکر یا محمد صلی اللہ علیہ وسلم حين كنت تقول للمؤمنین. یاد کریو اے محمد صلی اللہ علیہ وسلم یل تو مومنین نہ پانے چھو الا یکفیکم ان ينزل علیکم 3000 من الملائکہ ثم نص اللہ على ان ذلك يكفي بقوله بلا وان يصبر المؤمنين على قتال عدوهم ويتقوا الله يمدهم ب5000 من الملائكه لهم علامات تميزهم ويعرفون بها ويعرفون بها كاجل تو يسيت بني ارسن فرمان کہ يا صح الله تعالى سوجو کیا 3000 ملائكه متس بلا كاجل بس سوز 3000 کیم دو اگر صبر کرن واقعتا مؤمن قتالس پہ پن دشمن خلاف اللہ تعالیٰ روزان کھوچان تم سن تقوا روزان اختیار اللہ تعالیٰ کر مدد تم 500,000 تتو ملکو سم زن ممیز آم زن ڈسٹنکٹو آچھا وقت ورد ما یدل علی ان اللہ امدہم بالف ثم صاروا 5000 وامدادہم بالملائکۃ تبشیر لہم واذهاب للخوف عن قلوبہم. یہ ہسا وارد آمد من روایتن مس کہ اللہ تعالیٰ کر تم مدد ساسو سم پہ 5000 سلکہ یہ خالی تبشیر بشارت تم مسلمان خطر و اظہاب الخوف بی خوف دور کرنے خطر تہ دلوں مز ادروائز کیا نسر اللہ یاتی اللہ من عند اللہ ومن اتھ کن اللہ فرمان ومن نسر اللہ من عند اللہ العزیز الحکیم. یہ مدد رب پاک سند طرف باقی گئی تم سری وہ تو سب سبب ہے مسبب تو اللہ ہی ہے. اچھا لا بالعدد ولا بالاسلحه. عددت اسلحه سچن مدد یوان کیا مدد چ رب پاک سے طرف یوان. فانزال الملائکه بشاره وتثبيت لقلوب المؤمنين والله غالب لا يغلبه شيء حكيم يفعل ما يريد بعلم واتقان. وصلى الله تعالى على خير خلقه محمد وعلى اله واصحابه اجمعين.